بسم اللہ الرحمن الرحیم۔ آز چھُ 7 جوٗن 2020۔ سٲنِس سکوٗلَس چھُ ناو UPS مُقام۔ سون کلسٹر چھُ مُقامِ شاہ ولی۔ سون کلاس چھُ ٲٹھمہِ ہُنٛد۔ سون سبجیکٹ چھُ کشمیٖری۔ سون ٹاپک چھُ آز ماچھ تُلر۔ پیج نمبر 65 چھُ ٲٹھمہِ ہٕنٛز یہِ کِتابہِ منٛز۔ اَتھ چھُ ٹاپکسٕے ناو ماچھ تُلر۔ ماچھ تُلر مُتعلِق چھِ أسۍ سٲری زانان۔ یہِ چھُ سُہ کیوٚم اکھ، سُہ اکھ تُلر یُس ماچھ بناوان چھُ۔ برٛونٛہہ ٲسۍ کُنہِ کُلِس پٮ۪ٹھ، جنگلن منٛز، مکانن منٛز یِم پانے یِوان، کُنہِ اَنٛدٕ پانے بیٚہوان۔ پتہٕ ٲسۍ لوٗکھ یِہُنٛد ماچھ کڑان۔ وارٕ وارٕ دیُت سرکارن اَتھ کُن توجہ۔ یہِ آو اکھ باضٲبطہٕ اکھ صنعتی کاربار بناونہٕ۔ اَمہِ سۭتۍ چھِ وٕنکیٚنَس واریاہ لوٗکھ رۄپیہِ 10 تہِ زینان۔ اور ماچھ چھُ تیُتھ اکھ چیٖز اکھ، یَتھ منٛز اَسہِ مُسلمان زیادٕ گژھِ یہِ پتہ آسٕنۍ۔ اَتھ منٛز فرمووُکھ کہِ ماچھَس منٛز حظ چھِ شِفا۔ تَوَے چھِ اکثر یِم أسۍ دوا وٕچھان چھِ یوٗنٲنی، تِم چھِ اَتھ ماچھَس دَوہَس منٛز استعمال کران۔ یہِ چھِ حدیث تہِ، بلکہِ شہد میں شفا ہے۔ یہِ چھِ جنتُک اکھ کھٮ۪ن چیٖز۔ تُہٕنٛزِ کِتابہِ منٛز چھِ اَمی عنوان اَتھ پھُٹ کٔڑمٕژ أمۍ أکۍ مٲہِرَن۔ أکِس مٲہِر سُنٛد چھُ اَتھ منٛز تہِ ناو، ییٚمۍ اَتھ ماچھَس پٮ۪ٹھ کٲم کٔر، کِتھ پٲٹھۍ ہٮ۪کو اَمیُک أسۍ کاربار بَڑرٲیِتھ، رۄپیہِ 10 کِتھ پٲٹھۍ ہٮ۪کو زیٖنِتھ، لوٗکھ کِتھ پٲٹھۍ گژھن اوکُن مٲیِل۔ أمِس مٲہِرَس اوس ناو لینگسٹرتھ، ییٚمۍ گۄڈٕنِکۍ پھِرِ 1851 منٛز اَتھ پٮ۪ٹھ کٲم کٔر۔ برٛونٛہہ ٲسۍ أسۍ وٕچھان، یِتھے پٲٹھۍ اوس آسان کُنہِ لٔکرِ کھۄپرِ منٛز یہِ ماچھِ کرٛنٛڈ، یا ٲسۍ أسۍ بَناوان کینٛہہ سُہ ڈَبہٕ ہیوٗ۔ وارٕ وارٕ آیہِ اَمہِ خٲطرٕ تِم پیٹہِ بَناونہٕ، تِم ڈَبہٕ بَناونہٕ۔ وۄنۍ چھِ سُہ ڈَبہٕ أسۍ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ تہِ پَکناوان، سۄ ماچھِ کرٛنٛڈ ہٮ۪تھ۔ ییٚتہِ چھِ چوٗنٛکہِ کٔشیٖرِ منٛز شیٖن آسان، وۄنۍ چھِ ییٚتہِ تِم کاربٲرۍ اَمہِ ماچھُک کران۔ تِم چھِ وَنٛدَس تُلان تہٕ تُلان یہِ پَنُن ماچھِ کرٛنٛڈ سۭتۍ۔ یِم کۭتیٛاہ فارم آسَن، تِمَن گژھان تَتھ علاقَس منٛز ییٚتہِ گرمی آسہِ۔ چوٗنٛکہِ یہِ چھِ تیُتھ اَکھ کاربار، یُس یہِ ماچھر چھِ، أمِس گژھِ گرمی آسٕنۍ، أمۍ سٕنٛدِ خٲطرٕ گژھِ آسُن کھٮ۪ن چٮ۪ن۔ یہِ چھِ زیادٕ پَہَن پوشَن پٮ۪ٹھ بیٚہوان۔ پوش چھِ چوٗنٛکہِ وَنٛدَس منٛز کُنی آسان ییٚتہِ۔ یہِ چھِ پھٕلی منٛز زیادٕ پَنُن غذا حٲصِل کران۔ اور پَتہٕ چھِ، یہِ چھِ پانَس تہِ ماچھ کھٮ۪وان، ہُرِ یِوان ماچھ چھِ أمۍ سُنٛد لوٗکھ نِوان۔ یِہوٚے چھِ تُہٕنٛزِ کِتابہِ منٛز اَسہِ پَرُن۔ پَتہٕ کیٛاہ آمُت چھُ یَتھ منٛز لیکھنہٕ، أسۍ تھاوو پنٛنہِ کِتابہِ کُن تہِ نظر۔ پٮ۪ٹھ کَنۍ چھِ اَمیُک ٹاپِک، اَتھ لیکھِتھ ماچھ تُلر۔ آیتن تھاوُن گوٚو پرٛٮ۪تھ کٲنٛسہِ چھِ أسۍ کینٛہہ چیٖز برٛونٛہہ کَنہِ تھاوان۔ وٕکھرٕ وٕکھرٕ، تۄہہِ آسیو ماچھِ کرٛنٛڈ وٕچھمُت، کِتھ پٲٹھۍ چھِ یِم پَنٕنۍ تِم ڈَبہٕ أنٛدرٕ کِنۍ بَناوان۔ کَنہِ کھۄپرٮ۪ن، کَنہِ کھۄپرٮ۪ن، کَنیو تِم زَدٕ آسان جنٛگلَن منٛز، تِمَن حظ چھِ وَنان کَنہِ کھۄپرِ۔ بیٚہہِ وال چھِ لیکھِتھ۔ یِتھے پٲٹھۍ چھِ لیکھِتھ ہردٕ سر، گۄگُر، غلط فہمی، سنٛز۔ یِم چھِ یَتھ منٛز یِم شےٚ لفظ پٮ۪ٹھ کَنۍ دِتھ۔ ماچھ تُلُر چھِ ماچھُک آگُر۔ گوٚو، ماچھ آسہِ تیٚلہِ، ییٚلہِ ماچھ تُلُر آسہِ۔ یِم چھِ وٕکھرٕ وٕکھرٕ پوش تہٕ پھُلیہِ نِش یوٗر حٲصِل کٔرِتھ ماچھ تیار کران۔ گوٚو، یُس یہِ ماچھ چھُ، یہِ چھُ پوشن ہُنٛد یوٗر آسان۔ یِم چھِ پوشَس پٮ۪ٹھ بیٚہوان، تَتہِ سُہ یوٗر تُلان، تٔتھۍ چھِ ماچھ بَنان۔ ماچھ چھُ یِہُنٛد غذا۔ یِم چھِ پانَس تہِ کھٮ۪وان، یہِ چھُ یِہُنٛد غذا۔ یِمَن چھُ ہورے مان ماچھ تیار پٮ۪وان کَرُن۔ یِمَن چھِ اَکھ پَنُن غذا تہِ، بیٚیہِ چھِ یِم علاوٕ تہِ کَران تیار۔ یِہوٚے ہورے مان ماچھ چھُ اِنسانَس یِمَن تھپہِ نِتھ پنٛنِس مصرفَس لاگان۔ تُلُر چھِ یِکوَٹہٕ روزان۔ اَتھ پٮ۪ٹھ چھِ واریاہ اِسلٲمی سکالرو کٲم کٔرمٕژ کہِ کِتھ پٲٹھۍ پَزِ أکِس اِنسانَس اتفاقَس منٛز جُنٛڈ کٔرِتھ روزُن۔ دَپان، سُہ سبق گژھِ اِنسان نیُن اَتھ ماچھ کرٛنٛڈَس نِش۔ یِم کِتھ پٲٹھۍ چھِ پَنُن سُہ فوج أکسَے بادشاہَس اَندَر کٲم کٔرِتھ پَنٕنۍ کٲم کَران۔ یِہِنٛدِس أکِس أکِس گَنَس چھِ تکنیٖکی زبٲنۍ منٛز کالنی وَنان۔ گوٚو، یُس یہِ اَکھ ماچھ گَن چھِ آسان، اَتھ چھِ أسۍ وَنان کالنی۔ کالنی منٛز چھِ واریاہ آسان۔ یٲگی ماچھ گَن چھِ کُلۍ گۄگرَن، کَنہِ کھپرَن تہٕ بیٚیَن جایَن روزان۔ گوٚو، یِہِنٛدٮ۪ن یِمَن ماچھ گَنَن چھِ واریاہ قٕسٕم۔ اَکھ گوٚو یٲگی ماچھ گَن، یِم پانَے چھِ یَپٲرۍ نٔژِ نٔژِ کُنہِ ساتہٕ أسۍ وٕچھان یِوان تہٕ بیٚہوان۔ اَکہِ دۄہ اوس سٲنِس سکوٗلَس پٮ۪ٹھ تہِ کُلِس پٮ۪ٹھ یہِ ماچھ سُہ گَن بیوٗٹھمُت۔ گۄڈٕ گۄڈٕ کوٚر اِنسانَن یِمَن رَبہِ تُمبرِ ہَچو تہٕ کانیو پیٹہِ آیتَن تھٲوِتھ وَلہٕ وَل۔ دَپان، أسۍ ٲسۍ لَگاوان یہِ مکانَن پٮ۪ٹھ، تھاوان لَگٲیِتھ تِم ڈَبہٕ ہی، تِم کَنہِ، ہَچو پیٹہِ ہِش رَبہِ تُمبرِ لٲگِتھ، تاکہِ یِم یِن اَژَن اور۔ یِتھِ قٕسمُک گَنہٕ منٛز ماچھ کڑنُک طریٖقہٕ اوس نہٕ ساینسی، بلکہِ یہِ دٔپۍ زِ تہِ وحشیانہِ عمل۔ دَپان، یِمو منٛز یُس یہِ ماچھ کڑُن اوس، یہِ اوس نہٕ اَسہِ پتہ کینٛہہ، یہِ کِتھ پٲٹھۍ چھِ، اَتھ کیٛاہ چھِ ساینسی طریٖقہٕ، یِتھ پٲٹھۍ اَسہِ مرضی گژھِ ہے، تِتھ پٲٹھۍ ٲسۍ کڑان۔ پتہٕ آسہٕ اَتھ منٛز ماچھرٕ تہِ مران یا ماچھ گَنَے اوس ژَلان۔ تِکیٛازِ ماچھ پھر ٲسۍ ہردٕ سر ژٹنہٕ یِوان، ہردٕ حصہٕ یَتھ أسۍ وَنان چھِ، ٲسۍ أسۍ ژٹان، پتہٕ ٲسۍ ماچھ کڑان۔ اَدٕ اوس یِمو منٛز ماچھ کڑنہٕ یِوان۔ پھر بناونس چھِ تُلرٮ۪ن سٮ۪ٹھاہ محنت لگان تہٕ اتھ دوران چھِ یِمن دۄہ دِش کھۄتہٕ زیادٕ ماچھ پٮ۪وان کھیوٚن، پانس پٮ۪وان کھیوٚن یِمن ماچھرن۔ پتہٕ چھِ یِم بناوان یِم ڈبہٕ پنٕنۍ۔ تُلر ساینسی طریٖقس پٮ۪ٹھ رچھنُک سنز کوٚر گۄڈٕ لینگسٹرتھ نٲوۍ أکۍ مٲہرن، أکۍ آو تسُنٛد ناو۔ لینگسٹراتھ اوس أمِس ناو، ییٚمۍ اَتھ پٮ۪ٹھ کٲم کٔر۔ تٔمۍ وُچھ زِ تُلر چھِ دۄن پھرن درمیان اکھ خاص جاے ترٛاوان، یِتھ تٔمۍ پھرٛژن ناو کوٚر، یعنی بی سپیس۔ 1851 منٛز کوٚر تٔمۍ لینگسٹراتھ ہایو تیار، یَتھ أسۍ بی ہایو وَنان چھِ، اَتھ ماچھ گَنَس۔ گۄڈٕنِکِس اَتھ ہایوَس تھووُکھ ناو لینگسٹراتھ ہایو، یَتھ منٛز پھرٕ ہَچَن چوکاٹَن پٮ۪ٹھ بناونہٕ چھِ یِوان۔ بنووُکھ پیٖٹۍ، یِتھ پٲٹھۍ تُہۍ وٕنکیٚنَس تہِ وٕچھان یِمَن فارمَن منٛز تِم پیٹہِ ہِش۔ یِتھ کٔنۍ چھِ یِم چوکاٹ نٮ۪بر تہِ یِوان کڑنہٕ تہٕ بدلاونہٕ تہِ یِوان۔ یہِ چھِ أسۍ پانہٕ تہِ وٕچھان، پتہٕ چھِ یِم پیٹہِ أسۍ وٕنکیٚنَس أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ نِوان، ماچھ کنڈر ہٮ۪تھ۔ ماچھ کڑنہٕ وِزِ چھِ فریمس باہ سۭتۍ تژر یِوان دِنہٕ۔ دوٚپ، ییٚمہِ ساتہٕ ماچھ کڑان چھِ یِمو پیٹیو منٛز، تَمہِ ساتہٕ چھِ یِوان اَتھ تھوڑا گرمی دِنہٕ، تاکہِ یہِ ماچھ چھِ کُملان۔ معموٗلی سیٖل چھُ کُملان تہٕ ماچھ چھُ سیلو منٛز نٮ۪بر نیران۔ خٲلی فریم چھِ بیٚیہِ ہایوَس منٛز بھرنہٕ یِوان۔ یِتھ کٔنۍ چھِ تُلر ہُریمان محنتہٕ تہٕ ماچھ کہِ خسارٕ نِش بچان۔ گوٚو، یِتھ پٲٹھۍ چھےٚ ییٚلہِ یہِ ساینسی طریٖقہٕ آو وجوٗدَس منٛز، اَکھ گوٚو نہٕ ماچھرَن تہِ نۄقصان کینٛہہ، بیٚیہِ بَنیو اَسہِ تہِ ماچھ